قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، فیاض احمد دوبی صٲب، محمد عباس ڈار صٲب، تُہۍ زٕ مُسلمان چھِو حض گواہ؟ تُہۍ چھِو حض؟ اللہ، یُس نہٕ رب العالمینس بنہِ پنٕنۍ پنٕنۍ حاجات پیش کرن وول، پنٕنۍ پنٕنۍ ضروٗریات پیش کرن وول، یُس رب سُنٛد دربار بنہِ تراون وول، کسی اور جگہ اپنے مسائل کا حل ڈھونڈنے چلا، کسی اور جگہ اپنے ہاتھوں کو دراز کرنے لگا، کسی اور جگہ اپنی جبیں کو جھکانے لگا، کسی اور کے ہاں اپنے آپ کو بحیثیت گداگر پیش کرنے والا ہوا۔ کیا چھُس ونان؟ محمد رسول۔ مُبتدا اختر سُنٛد نفس تُہنٛدِس نفسس اندر بعوض مہرِ مذکورہ بخشان۔ تُہۍ چھِوا پننہِ نفسہٕ خٲطرٕ، پننہِ زوجیت خٲطرٕ شگفتہ اختر سُنٛد نفس بعوض مہرِ مذکورہ ٹھہرٲومٕتۍ، چاہے کُنہِ تہِ گامٕکۍ مُسلمان، مرد، مستورات، جوان، بچہِ، بیمار، تِمن سارنٕے کر شفایہِ کاملہ، شفایہِ عاجلہ۔ یِم گوٚبرۍ پٔرِتھ لیکھِتھ بے روزگار، یِمن کر رُت روزگار عطا۔ تُجارن کر برکت، زمیندارن کر برکت، نانگارن کر برکت، بے اولادن کر اولاد صالح عطا، بے اولادن کر اولاد صالح عطا۔ پروردگارا، ییٚمہِ علاقہٕ کٮ۪ن مومنن تہٕ مومناتن کر مغفرت، مےٚ تہٕ حاضرینن ہٕنٛدٮ۪ن احباب و اقاربن کر مغفرت۔ یِم مےٚ ذمہٕ دار چھِ سۭتۍ، عزم تبلیغ جمعیت اہل حدیث ضلع اسلام آباد، شعیب صٲب چھُ سۭتۍ، یا اطہر صٲب چھُ سۭتۍ، یا اویس صٲب چھُ سۭتۍ، یِمن زٕ ژور دۄہ برونٛٹھ پنٕنۍ پُپھی جان ایکسیڈنٹل ڈیتھس منٛز ییٚمہِ دُنیا گٔے انتقال کرن، تٔمۍ سٕنٛز قبر کٔرِن پرنور، لحد کٔرِن پرنور، تُہنٛدٮ۪ن امواتن سان، میانٮ۪ن امواتن سان۔ وآخر دعوانا ان الحمد للہ رب۔ توتہِ یِیِو 40 نفر ہٮ۪تھ، توتہِ یِیِو 50 نفر ہٮ۪تھ۔ مےٚ چھُ سوسایٹی منٛز بسُن تہٕ لسُن، یِم چھِ زورٕ کمپیل کران گوٚبرٕ مٲلِس، توتہِ یہِ ژٕ 40، 50 نفر ہٮ۪تھ۔ نکاح بنٲیِو سہل تہٕ آسان۔ اگر نکاح درٛوگ بنووُ، رب العالمینس نِش چھُ حساب۔ مختصر کرٕ بہٕ، وۄنۍ کوٚروٕ تۄہہِ اسلٲمی نکاح مبارک، مگر وۄنۍ چھِ امہِ رشتہٕ دٲری ہٕنٛدۍ کینٛہہ حقوق تہٕ تقاضہٕ، تِم کٔرۍزیو پوٗرٕ کرنٕچ کوٗشش، خاص کر گوٚبرٕ مٲلۍ۔ کیازِ؟ کوٗر چھِ مردٕ سٕنٛدِ کھۄتہٕ، مستورات چھِ مردٕ سٕنٛدِ کھۄتہٕ دۄیو چیٖزو کمزور۔ أمِس چھِ ونان ناقص الدین، أمِس چھِ ونان ناقص العقل۔ یہِ چھِ دیٖنن تہِ مردٕ سٕنٛدِ کھۄتہٕ کمزور، یہِ چھِ عقلی طور تہِ مردٕ سٕنٛدِ کھۄتہٕ کمزور۔ زیادٕ ریسپانسبلٹی چھِ کٔمِس پٮ۪ٹھ؟ مردس پٮ۪ٹھ۔ مردس آو وننہٕ، "ان المرأة خلقت من ضلع"، یہِ خاتوٗن چھے لڑکانہِ ہٕنٛدِ اپر پارٹ نِش پٲدٕ کرنہٕ آمٕژ۔ لڑکانہِ چھِ زٕ پارٹ، یہِ چھے پسلی سے پیدا کیا گیا ہے، یہِ چھے امہِ لڑکانہِ ہٕنٛدِ ہیٚرمہِ حصہٕ نِش پٲدٕ کرنہٕ آمٕژ۔ ہیٚرِم حصہٕ چھُے کٔروٕڈ بنسبتِ بٔنِم حصہٕ۔ یہِ کٔرۍزٮ۪ن نہٕ زیادٕ سیوٚد کرنٕچ کوٗشش کینٛہہ، سٹریٹ کرنٕچ کوٗشش کینٛہہ، یہِ پھٕٹی تیٚلہِ۔ یہِ آو مردس وننہٕ۔ واہ، گٮ۪ون والٮ۪ن دی وۄنۍ راتس 70,000، یِہوٚے گوٚوا نکاح؟ مٲنٛزِ راتھ منٲیوا، اسراف کٔرِوا، تبذیر کٔرِوا، فضول خرچی کٔرِوا؟ نہ، یا ایھا الذین آمنو، دۄشوے چھِ مسلمان، کورِ مول تہِ تہٕ گوٚبُر مول تہِ۔ از ونو ییٚتہِ یِم سٲری، سٲری چھِ مسلمان، چھِو نا؟ حنفی بٲے تہِ مسلمان، اہل الحدیث بٲے، اہل حدیث تہِ چھا مسلمان؟ لنگیٹ چھا ونان اہل حدیث تہِ چھِ مسلمان؟ آ، اہل حدیث تہِ مسلمان، حنفی تہِ مسلمان، شافعی تہِ مسلمان۔ نمازِ گزار بچس گژھِ شفقت کرٕنۍ، پتہٕ سُہ رفع الیدین کٔرتن، پتہٕ سُہ سینس پٮ۪ٹھ اتھٕ گٔنڈتن۔ یہِ تہِ چھُ سنت رفع الیدین۔ أمِس بچس گژھِ نہٕ دولہٕ وٕچھُن، دولہٕ گژھِ وٕچھُن تٔمِس یُس شراب چٮ۪نہٕ وول، یُس زار گِنٛدن وول، یُس بے حیٲیی ہُنٛد بازار گرم کرن وول، یُس بے شرمی ہُنٛد بازار گرم کرن وول۔ یِم تہِ دیندار گوٚبٕرۍ، یتھ جماعت سۭتۍ تِم چھِ، یِم تہِ دیندار، یِمن گژھِ دستِ شفقت تھاوُن کلس پٮ۪ٹھ، دستِ تعاون تھاوُن کلس پٮ۪ٹھ۔ کیازِ دیندارن اوس نالہٕ متۍ رٹان محمد رسول اللہ صلی اللہ علیہ وسلم۔ آپ نے سنا ہوگا، ایک صحابی گزرا ہے، اس کا نام ہے تاریخ میں زاہر۔ سب پڑھیے رضی اللہ تعالیٰ۔ یہِ اوس مدینہ دوٗر بسان، یہِ اوس یِوان منٛزٕ منٛزٕ مدینہ۔ کوٚت اوس یِوان؟ ییٚلہِ یہِ گامہٕ پٮ۪ٹھ وسہِ ہے مدینہ، یہِ اوس انان گامُک تحفہٕ سۭتۍ، دِوان اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتہِ نہٕ بیوٹی پارلر گٔژھِو، ییٚتہِ نہٕ تبذیر کٔرِو، ییٚتہِ نہٕ فضوٗل خرچی کٔرِو۔ خاندرس چھُو زٕے خرچہٕ۔ کٔژ خرچہٕ؟ زٕ بس۔ اکھ مہر، بیٚیہِ ولیمہ۔ اکھ مہر، بیٚیہِ ولیمہ۔ دۄشوے خرچہٕ چھِ کٔمِس؟ گوٚبرٕ مٲلِس۔ کورِ مٲلِس نہٕ۔ ییٚتہِ چھا کورِ مٲلِس زیادٕ خرچہٕ کِنہٕ گوٚبرٕ مٲلِس؟ أمِس کٔمۍ ووٚن خرچہٕ کرُن؟ یِہوٚے گوٚو رسم، یِہوٚے گوٚو رواج، یِہوٚے گوٚو فکری یلغار، یِہوٚے گٔے شریعتٕچ ناواقفیت آسٕنۍ۔ کورِ مٲلِس چھِ کوٗر دِنۍ، it is final and ultimate, nothing more. لیکن Napoleon says, if you control brain of the Muslim, then no need to war with weapon. یِمن کٔرِو فکری طور ہائی جیک کرنُک کردار پیش۔ یِمن گژھِ باسُن، ییٚلہِ بہٕ 8 کوینٹل مارٕ، أتھۍ وۄنۍ چھُ مےٚ عزت۔ ییٚلہِ بہٕ راتس گٮ۪ون وول انن، کھۄفتن پٔرتھٕے لاگہِ سُہ گٮ۪وُن صُبحن 8 بجے تام، أتھۍ منٛز چھُ عزت۔ یہِ آسہِ کورِ مول تہِ اسراف کرن وول، گوٚبرٕ مول تہِ اسراف کرن وول، مگر شریعت چھُ ونان، خیر النکاح برکہ، بہترین نکاح برکت وول نکاح، ایسرہ مؤونہ، یتھ نکاحس منٛز کم خرچہٕ آسہِ، یُس نکاح سادگی سان یی کرنہٕ۔ بہٕ کرٕ پننِس جُنید گوٚبرس تہِ مبارک، بہٕ کرٕ شگفتہ کورِ تہِ مبارک، بہٕ کرٕ کورِ مٲلِس تہِ مبارک، گوٚبرٕ مٲلِس تہِ مبارک، یِمو یتھ دورس منٛز یہِ نکاح بنوو سہل تہٕ مبارک کرہوکھا؟ کرہوکھ مبارک۔ کیازِ از چھُ نکاح بنیومُت سٮ۪ٹھاہ درٛوگ، مشکل۔ یِم گوٚبرۍ، یِم کورِ واریاہ سادگی سان نکاح کرنہٕ خٲطرٕ گژھن تیار۔ سوسایٹی پزِ کیٛاہ کرُن؟ تعاونوا علی البر والتقوی۔ یِمن لڑکن پزِ اپریشیٹ کرُن، یِمن پزِ مبارک بٲدی دِنۍ، یِمن کورٮ۪ن پزِ مبارک بٲدی دِنۍ، أمِس کورِ مٲلِس پزِ مبارک دیُن، أمِس گوٚبرٕ مٲلِس پزِ مبارک دیُن۔ کیازِ؟ بدأ الاسلام غریبا وسیعود کما بدأ غریبا۔ اسلام آو تہِ اجنبی حالتس منٛز، اسلام گژھِ بیٚیہِ اجنبی۔ غٲرن ہٕنٛز فکر آسہِ سانٮ۪ن گرن منٛز، سون خاندر آسہِ ویسٹرن کلچر ہاوان، یورپن کلچر ہاوان، ہندوانہٕ رسم ہاوان۔ یِم از تہِ سُنت مطابق نکاح کرن، تِمن چھِ أسۍ پننہِ طرفہٕ مبارک بٲدی پیش کران۔ اور اسہِ پزِ یِتھٮ۪ن لڑکن تہٕ لڑکین ہُنٛد یہِ مشن پننہِ خٲطرٕ مشعلِ راہ بناوُن۔ اسہِ پزِ نکاح بناوُن سہل۔ اتہِ اوسُس مدینُک تحفہٕ دِوان یورٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ دیندار نوجوان گوٚو تیوٗتاہ ٹوٹھ، نبوت چہِ زبٲنۍ درٛاو، زاہر میرا گاؤں ہے اور زاہر کا جو شہر ہے وہ مدینہ ہے۔ زاہر سُنٛد گام گوٚو میون گام، زاہرس گوٚو سٹی مدینہ منورہ۔ یہِ چھُ مدینس منٛز گامٕکۍ یِم تحفہٕ کٕنان، چیٖز کٕنان، یہِ چھُ سودا کرنس منٛز آوُر۔ پتہٕ اوٚن تشریف محمد رسول اللہ صلی اللہ علیہ وسلم۔ پنٕنۍ زٕ دستہِ مبارک تھٲوہس دۄن أچھن پٮ۪ٹھ۔ کیٛاہ تھٲوہس؟ دۄن أچھن پٮ۪ٹھ۔ پننِس جسمہِ مبارکس سۭتۍ لوگُکھ۔ زاہرس توٚر نہٕ فکرِ کینٛہہ، یہِ کُس چھُ مےٚ دستہِ مبارک تھٲوِتھ أچھن پٮ۪ٹھ؟ بہٕ کٔمۍ روٚٹُس پننِس جسمہِ مبارکس سۭتۍ؟ یہِ چھُ گۄڈٕ ونان، مےٚ ترٛٲیِو یَلہٕ، مجھے چھوڑیے، مےٚ ترٛٲیِو یَلہٕ۔ مگر أمۍ ییٚلہِ ژیوٗن، یہِ محبت چھُ مےٚ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ ہیٚژاے وۄنۍ شانَے مبارک رلاوٕنۍ سیٖنَے مبارکس سۭتۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلمو دِژ آوازِ مبارک، کُس سا چھُ ہے؟ مدینہ کیو لوٗکو، کُس چھُ زاہرس مٔلۍ ہٮ۪نہٕ وول؟ کُس ہے ہیٚمِس مٔلۍ؟" أمۍ ووٚن، دوٚپُن، "مےٚ کُس حظ ہے مٔلۍ؟ بہٕ چھُس رنٛگہٕ کِنۍ تہِ کمزور، بہٕ چھُس دولت کِنۍ تہِ کمزور، بہٕ چھُس مکان کِنۍ تہِ کمزور، بہٕ چھُس کم قۭمتھ تھاوان۔ مےٚ کُس ہے؟" کیٛازِ؟ نکاح سۭتۍ کیٛاہ دیٖوٕ پروردگار؟ "إن يكونوا فقراء"، اگر تُہۍ نکاح برونٛہہ ٲسِو فقیٖر، کیٛاہ ٲسِو؟ "يغنهم الله من فضله"۔ بے نکاح اگر نکاح کرِ، نکاح سۭتۍ چھُس وعدٕ کران رۄب، بہٕ کرتھ غنی، فقیٖری ژٔلراوے، فقیٖری ژٔلراوے۔ اوے اوس فرماوان عبداللہ ابن مسعود، سٲری پٔرِو رضی اللہ تعالیٰ، "التمس الغنى بالنكاح"، ییٚمِس غنی بننُک شوق، امیر بننُک شوق، تٔمِس کیٛاہ پزِ کرُن؟ نکاح۔ مےٚ بٔنۍزیو منٛگن وٲلۍ، مےٚ بٔنۍزیو زارٕ پار کرن وٲلۍ۔ لۄکُٹ مسلہٕ ٲسۍتن یا بوٚڑ مسلہٕ ٲسۍتن، بے روزگٲری ہُنٛد معاملہٕ ٲسۍتن، بٮ۪مار دٲری ہُنٛد معاملہٕ ٲسۍتن، بے اولاد ٲسۍتن کانٛہہ، کوئی تعویذ کام آنے والا نہیں ہے، کوئی درویش کام آنے والا نہیں ہے، کوئی پیر فقیر کام آنے والا نہیں ہے۔ وقال ربكم ادعوني أستجب لكم۔ مےٚ بٔنۍزیو منٛگن وٲلۍ، منٛگنس چھُو شوٗب تھاوان پروردگار۔ تُہُنٛد تہٕ میون منٛگُن چھُ سٮ۪ٹھاہ پسنٛد کران پروردگار۔ لنگیٹٕکۍ غیوٗر مُسلمان تھاوٮ۪ن مےٚ کُن توجہ۔ فرماوان، اگر میٲنۍ دربار ترٲوٕتھ، تیٚلہِ چھِ شیٚش بوزناوان، محمد رسول اللہ، اسأل الله يغضب عليه۔ یُس نہٕ رۄبس بنہِ منٛگن وول، یُس تٔمۍ سٕنٛدٮ۪ن بنٛدن نِش بنہِ پنُن ڈٮ۪کہٕ۔ یِم چھِ پٔرمٕتۍ لیکھمٕتۍ۔ مےٚ روزِ پوٗرٕ اُمید یِمن پٮ۪ٹھ، یِم مانن، یِم کرن نہٕ لایِو انشاءاللہ کینٛہہ۔ ریکارڈنگ کٔرِو مگر لایِو کٔرۍزیو نہٕ کینٛہہ۔ فرماوان، یِم چھِ فجر نمازِ پتہٕ تہِ پران، مغرب نمازِ پتہٕ تہِ پران ترٛیٚیہِ ترٛیٚیہِ لٹہِ۔ کیٛاہ پران؟ رضيت بالله ربا وبالإسلام دينا وبمحمد صلى الله عليه وسلم نبيا۔ معنی کیٛاہ گوٚو؟ بہٕ چھُس رٲضۍ، میون پالن ہار، میون رزق رسا، میون مشکل کشا، میون حاجت روا، مےٚ بے اولادس اولاد دِنہٕ وول، مےٚ لاچارس لاچارگی دوٗر کرن وول، مےٚ بیمارس شفا سوزن وول، مےٚ کمزورس طاقت عطا کرن وول، بس ذاتِ پاک حضرت اللہ۔ کوئی طاقت رکھنے والا نہیں ہے، کوئی مأویٰ نہیں ہے، کوئی ملجا نہیں ہے، کوئی پناہ دینے والا نہیں ہے، کوئی آپ کا اور میرا رزق بڑھانے والا نہیں ہے، کوئی کسی بے اولاد کو اولاد دینے والا نہیں ہے، کوئی کسی قرض دار کو قرض ادائیگی میں پیش کرنے والا نہیں ہے۔ یہ سب اختیار اور طاقت اگر کسی ذات مبارک کو حاصل ہے تو وہ بس اللہ بزرگ و برتر ہے۔ یہِ چھُ ترٛیٚیہِ لٹہِ دۄہراوان۔ کٔژِ لٹہِ؟ فجرٕ پتہٕ تہِ تہٕ مغرب پتہٕ تہِ۔ رضيت بالله ربا، بہٕ چھُس رٲضۍ، میون رۄب چھُ حضرت اللہ۔ رۄبس چھِ یِم سٲری معنی، رۄبس چھِ یِم سٲری معنی۔ مےٚ پالن ہار، مےٚ رزق رسا، مےٚ مشکل کشا، مےٚ حاجت روا، مےٚ کمزوری دوٗر کرن وول، بٮ۪مار ٲسِتھ شفا سوزن وول۔ کُس؟ ذاتِ پاکہِ حضرت اللہ۔ یتھ مولوی انور صٲبن ووٚن، سٲری رحمت اللہ، تٔمی کھیووُس، تٔمی چووُس، تٔمی پرایہِ حق تھووُس، تٔمی لوٗکن ندا دیووُس، بہٕ چھُس تس انتظارس منٛز۔ تٔمۍ تٔمی پیدا کوٚرُس قیامت، کوٚرُن سیوٚد میون قد و قامت۔ تٔمی رۄچھنس بہٕ از تامت، بہٕ چھُس تس انتظارس منٛز۔ پتہٕ چھُ لاسٹس ونان، دوٚپُن، پٔتِم کتھ انورٕنۍ بوٗزِو، کُنِس کُن منتظر روٗزِو۔ یُس تہِ مسلہٕ آسہِ، لۄکُٹ یا بوٚڑ مسلہٕ، أسۍ گژھو نہٕ کُنہِ جایہِ رۄب سٕنٛز دربار ترٲوِتھ۔ کِنہٕ گژھو؟ گژھوا؟ نہ۔ أسۍ کٔمۍ سٕنٛدِس دربارس منٛز جُکاوو پنُن پان؟ پٔتِم کتھ انورٕنۍ بوٗزِو، کُنِس کُن منتظر روٗزِو۔ کیازِ تٔمی چھُ اسہِ ووٚنمُت سورہ مومنٕکۍ حوالہٕ، وقال ربكم ادعوني۔ بیٚیہِ چھُ ونان تُہُنٛد تہٕ میون رۄب، ادعوني، مےٚ بٔنِو منگن وٲلۍ۔